السلام علیکم ورحمۃ اللہ وبرکاتہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله عز وجل في القرآن الحكيم بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. لإيلاف قريش إيلافهم رحلة الشتاء والصيف، فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. بے شمار حمد و ثنا، تمہید و تعریف اللہ وحدہ لا شریکس کُن، یُس اللہ تعالیٰ خالق کائنات چھُ، مالک ارض و سماوات چھُ، ارحم الراحمین چھُ، یُس اللہ تعالیٰ تنہا ییٚمہِ کائناتُک نظام چلاون وول چھُ، یُس اللہ تعالیٰ نعمت عطا کرن وول تہِ چھُ، نعمتن ہُنٛد چھینن وول تہِ چھُ، یُس اللہ تعالیٰ أکِس بندس آزمٲیشہِ منٛز تراون وول تہِ چھُ، یُس اللہ تعالیٰ نفع تہٕ نۄقصانُک مٲلِک چھُ، یُس اللہ تعالیٰ دُعاہن اجابت کرن وول چھُ، یُس تنہا چھُ، ییٚمِس نہٕ کٕہٕنۍ تہِ شریٖک چھُ، ییٚمِس ہیوٗ نہٕ کانٛہہ چھُ، ییٚمِس اللہ تعالیٰ سٕنٛز مثال نہٕ کانٛہہ چھُ۔ درود رحمت ٲسِن بر ذاتِ اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِم اللہ تعالیٰ ہن مبعوث کٔرۍ کائناتس اندر رحمت للعالمین بنٲیِتھ، خاتم النبیین۔ اور امہِ پتن بنووُن اسہِ خٲطرٕ، کوٚرُن لٲزم کہِ أسۍ کرو تِہنٛز پیروی، تِمن پتہٕ پتہٕ پکو، تاکہِ أسۍ کرو سیٚز وتھ حٲصِل، صراط مستقیم حٲصِل۔ اللہ تعالیٰ سٕنٛز رحمت، اللہ تعالیٰ سٕنٛز برکات ٲسِن صحابن پٮ۪ٹھ، تابعینن پٮ۪ٹھ، تبع تابعینن پٮ۪ٹھ، علماء کرامن پٮ۪ٹھ، محدثینن پٮ۪ٹھ۔ اور اللہ تعالیٰ ؤلِنۍ یتھ جماعتس تہِ پننِس رحمتس، پننِس فضلس، پننِس کرمس اندر۔ چونکہ أسۍ ٲسۍ پٔتمِس خطبس اندر کرے مےٚ لاسٹس پٮ۪ٹھ جمعہ کٮ۪ن کینٛہن احکامن پٮ۪ٹھ کتھ۔ سُہ کرو أسۍ انشاءاللہ کنٹِنیو کینٛہہ ٹایم گٔژھِتھ۔ تمہِ برونٛٹھ کرٕ بہٕ أکِس عظیٖم صحابی سُنٛد تذکرٕ، تِکیازِ مےٚ چھُ گۄڈے تۄہہِ امہِ برونٛٹھٕے یہِ عرض کوٚرمُت کہِ ییٚمہِ ساتن تہِ انسان صحابہ کرامن ہٕنٛز سیرت طیبہ پران چھُ، یِمن ہٕنٛدۍ واقعات پران چھُ، أکِس انسان سُنٛد ایمان چھُ تازٕ گژھان امہِ سۭتۍ۔ أکِس انسانس چھُ تران سمجھ کہِ بہٕ کوٗتاہ کمزور چھُس پننِس ایمانس اندر، صحابہ کرامن ہُنٛد ایمانُک درجہٕ وٕچھِتھ، یِہنٛدِ ایمانٕچ حرارت وٕچھِتھ۔ اور امہِ پتن چھُ یہِ تہِ لٲزم کہِ اکھ انسان ییٚمہِ ساتن تذکرٕ بوزِ صحابہ کرامن ہُنٛد، امہِ پتن تھاوِ یاد، باقین تہِ بوزنایہِ اور تتھ سۭتۍ سۭتۍ کرِ کوٗشش کہِ یہِ اتھ اندر بیان آو کرنہٕ، یُس یِمو پننِس کردارس اندر دیُت پیش کٔرِتھ، پننِس سیرتس اندر دیُت پیش کٔرِتھ، أسۍ تہِ کرو کوٗشش، کم سے کم پننہِ یۄس زن اسہِ زندگی چھِ، اتھ اندر کوٗشش کرو کہِ أسۍ تہِ بناوہو یِژھٕے پنٕنۍ زندگی۔ اللہ تعالیٰ ہس کرو دعا، رب العالمین کرن اسہِ ہمیشہِ پننٮ۪ن صحابہ کرامن ہُنٛد محبت عطا، اور بیٚیہِ دِیِن اسہِ یِہُنٛد طریٖقہ کار یُس زن یتھ پٮ۪ٹھ یِم پکان ٲسۍ، اتھ پٮ۪ٹھ پکنُک توفیق۔ نبی رحمت صلی اللہ علیہ وسلم چھِ اکہِ ساتن مجلس اندر اور امہِ پتن چھِ صحابہ کرامن وعظ و نصیحت فرماوان۔ اتھ سۭتۍ چھُ اکھ لۄکُٹ اکھ بچہ اکھ یِوان، یہِ اوس یتیٖم، أمِس ٲسۍ نہٕ مول موج کینٛہہ۔ فرمان، یہِ بچہ آو خدمتس اندر نبی رحمت صلی اللہ علیہ وسلمس۔ عرض لوٚگ کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھِ تۄہہِ نِش اکھ شکایت اکھ درج کرٕنۍ۔ فرموس، کِہیٖنۍ مسلہٕ چھُنہٕ، کر سا عرض، کیٛاہ دٔلیٖل چھِ، کیٛاہ مسلہٕ چھُ پیش آمُت؟ عرض لوٚگ کرنہِ، مےٚ حض چھُ ہمساے، أمۍ سُنٛد کھٔزٕر کُل اکھ چھُ، امِچ لٔنٛڈ چھِ آمٕژ میٲنِس آنگنس منٛز، لہذا مےٚ اوس دیوار دیُن پننِس اتھ مکانس أنٛدۍ أنٛدۍ، مگر دیوار چھُس دِوان، یہِ لٔنٛڈ چھِ یِوان بٕتھِ أمۍ سٕنٛدِ سایڈٕ۔ وۄنۍ حض گوٚوُس بہٕ أمِس صاحبس نِش، أمِس کرے مےٚ التجا کہِ مےٚ دِتہٕ ژٕ یہِ لٔنٛڈ اکھ پننہِ کُلٕچ۔ أمۍ حض مون نہٕ کِہیٖنۍ دِنۍ۔ امہِ پتہٕ دپے مےٚ أمِس، بہٕ دِمے ژےٚ معاوضہٕ تہِ اتھ، کُلِس دِمے معاوضہٕ، فُل کُلسٕے دِمے معاوضہٕ، یا یوٗتاہ ژےٚ زٔمیٖن اتھ اندر گژھی، اتھ دِمے بہٕ معاوضہٕ۔ مگر أمۍ نہ حض مون نہٕ تمہِ پتہٕ تہِ کِہیٖنۍ۔ وۄنۍ حض آوُس بہٕ تُہنٛدِس دربارِ اقدسس اندر، تاکہِ مےٚ مِلہِ ہا انصاف تۄہہِ نِش۔ فرموس، ٹھیٖک چھُ، بہٕ ہسا کرن یہِ طلب گۄڈٕنیتھ، یہِ صاحب، یِمن متعلق آمُت سیرتس اندر کہِ یِمن ہسا اوس ناو ابو لبابہ رضی اللہ تعالیٰ عنہ۔ یِم ٲسۍ صحابی، مگر یِمو کوٚر انکار أمِس یتیٖمس یہِ لٔنٛڈ دِنس۔ اوس أمِس پنُن جایداد، ملکیت ٲسٕس پنٕنۍ، أمِس اوس پانس تام، أمِس ہیٚکہِ ہا نہٕ کانٛہہ فورس کٔرِتھ کینٛہہ، أمِس ہیٚکہِ ہا نہٕ کانٛہہ جبرٲنی نِتھ کینٛہہ۔ بہرحال، أمِس ٲس پنٕنۍ پراپرٹی، أمۍ دِژ نہٕ أمِس پنٕنۍ پراپرٹی کِہیٖنۍ، أمِس ہیٚکہِ ہا نہٕ کانٛہہ اَتھ منع کٔرِتھ کینٛہہ۔ البتہ وۄنۍ اکھ تقاضہٕ چھُ آسان، اخلاقُک تقاضہٕ چھُ آسان کہِ کم سے کم نرمی یی برتنہٕ پننِس ہمسایس۔ یہِ چھُ اکھ تقاضہٕ آسان۔ البتہ یہِ ہیٚکہِ نہٕ، مجبوٗر ہیٚکو نہٕ یہِ کٔرِتھ کینٛہہ۔ فرمان، امہِ پتن آو یہِ دربارِ اقدسس اندر طلب کرنہٕ۔ فرموس، ول سا، أنِو یہِ یور۔ ابو لبابہ رضی اللہ تعالیٰ عنہ یِم آیہِ اتھ مجلس اندر۔ امہِ پتہٕ فرموس، یہِ یتیٖم ہسا آو چٲنۍ شکایت ہٮ۪تھ کہِ ژٕ چھُکھ نہٕ أمِس یہِ لٔنٛڈ دِوان کینٛہہ امہِ کُلٕچ، یا ژٕ چھُکھ نہٕ أمِس یہِ کُل دِوان کینٛہہ۔ یہِ اوس یتیٖم، أمِس اوس نہٕ بِچارس کانٛہہ سہارٕ تہِ کِہیٖنۍ۔ وۄنۍ أمۍ سٕنٛدِ طرفہٕ یی ہس کانٛہہ روب داب کرنہِ، کانٛہہ یی ہس دھمکاونہِ، ڈراونہِ۔ أمِس ٲس پتہ وۄنۍ ہسا چھُ اکوے یُس رچھان چھُ یتیٖمن، سُہ گوٚو نبی رحمت صلی اللہ علیہ وسلم۔ أمِس ٲس پتہ یہِ تہِ آو أتھۍ دربارس اندر۔ امہِ پتہٕ لٔگِس نبی رحمت صلی اللہ علیہ وسلم فرماونہِ، فرموہس، کر سا أمِس یہِ لٔنٛڈ اکھ عطا، یا یہِ کُل کرتس عطا۔ یہِ لوٚگ عرض کرنہِ، نہ حض یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ نہ حض ہٮ۪کہٕ نہٕ کٔرِتھ۔ انکار کوٚر۔ فرموس، ٹھیٖک چھُ، مٔلی دِس وۄنۍ تیٚلہِ۔ اگر نہٕ ژٕ أمِس یِتھَے کٔنۍ یژھان چھُکھ دیُن، کم سے کم مٔلۍ دِس تیٚلہِ۔ یہِ لوٚگ بیٚیہِ واپس عرض کرنہِ، نہ حض یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ نہ حض دِمہٕ نہٕ أمِس مٔلۍ تہِ کِہیٖنۍ۔ برونٛہہ کنہِ چھِ نبی رحمت صلی اللہ علیہ وسلم، یہِ کانٛہہ لۄکٕٹ ہستی کینٛہہ، یہِ کرِ ہا کٲنٛسہِ یِتھَے کٔنۍ انکار۔ فرموس، کیٛاہ خیال چھُ چون کہِ ژٕ دِ أمِس یہِ لٔنٛڈ اکھ، امہِ بدلہٕ کری اللہ تعالیٰ جنتس اندر اکھ کُل عطا؟ بہتریٖن سودا تھووُکھ أمِس برونٛہہ کنہِ، گارنٹی جنتس اندر کُلِچ۔ یہِ فرمووُس صادق المصدوق پیغمبر صلی اللہ علیہ وسلم، ما چھُ عام نفر فرماوان۔ یہِ لوٚگ بیٚیہِ واپس عرض کرنہِ، نہ حض یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ چھُنہٕ ضوٚرتھٕے۔ تُہۍ وٕچھِو پانے، یہِ درٛاو شرارتس اندر۔ أمِس اوس شرارت دراصل، أمۍ کیازِ کٔر میٲنۍ شکایت نبی رحمت صلی اللہ علیہ وسلم؟ شرارتس اندر اوس۔ یہِ ووٚتھ تہٕ درٛاو مجلس اندر۔ اتھ مجلس منٛز چھُ اکھ عظیٖم صحابی بِہِتھ، رضی اللہ تعالیٰ عنہ۔ یہِ آو نبی رحمت صلی اللہ علیہ وسلمس نِش، فرموس، یا رسول اللہ صلی اللہ علیہ وسلم، اگر حض بہٕ أمِس یہِ کُل ہٮ۪تھ دِمہٕ، کیٛاہ مےٚ خٲطرٕ تہِ چھا یہِ آفر؟ مےٚ تہِ دِیا رب العالمین جنتس اندر امہِ بدلہٕ کُل اکھ؟ فرموس، کیٛازِ نہٕ؟ بالکل، چانہِ خٲطرٕ تہِ چھُ یی، اگر ژٕ أمِس یہِ لٔنٛڈ اکھ یا یہِ کُل دیٛاوناوکھ ہٮ۪تھ۔ فرموس، ٹھیٖک حض چھُ۔ درٛاو یہِ صحابی رضی اللہ تعالیٰ عنہ ابو لبابہس پتہٕ پتہٕ۔ فرمان، ییٚمہِ ساتہٕ یہِ درٛاو، امہِ پتہٕ رُکووُن اَڑٕ وَتہِ۔ فرمونس، مےٚ چھُ اکھ باغ اکھ۔ یہِ اوس صحابی مشہوٗر امہِ باغ خٲطرٕ۔ بوٚڑ باغ اوس أمِس۔ أکِس رِوایتہِ اندر آمُت، أمِس ٲسۍ اتھ اندر 400 کُلۍ، کھٔزٕر کُلۍ۔ بیٚیہِ کِس رِوایتس اندر آمُت، أمِس ٲسۍ 600 کھٔزٕر کُلۍ اتھ اندر۔ تُہۍ وٕچھِو پانے، یہِ کوٗتاہ بوٚڑ باغ آسہِ۔ مکان تہِ اوسُس اتھ اندر، روزان تہِ اوس اتھ اندر۔ فرمان، یہِ گوٚو أمِس برونٛہہ کنٮ۪تھ، امہِ پتہٕ لوٚگُس عرض کرنہِ، چون کیٛاہ خیال چھُ کہِ ژٕ دِکھ مےٚ یہِ اکھ کُل، بہٕ دِمے ژےٚ امہِ بدلہٕ پنُن سورُے باغ مکان ہٮ۪تھ، 9600 کُلۍ چٲنۍ۔ یہِ چھُ وٕچھان، دوٚپنس، ہے، مےٚ چھُنہٕ کٕہٕنۍ اعتراض، اگر ژٕ مےٚ یوٗتاہ بوٚڑ باغ دِوان چھُکھ، مےٚ چھُنہٕ اعتراض کِہیٖنۍ، بہٕ ہسا ہٮ۪من یہِ، بہٕ ہسا چھُس یہِ سودا کران ژےٚ سۭتۍ۔ فرموس، ٹھیٖک چھُ، دِ۔ أمۍ دیُت أمِس یہِ کُل، وۄنۍ روٚٹُن نہٕ پانس کینٛہہ، پوٗرٕ جاداد پنُن سورُے اَنٛد ہٮ۪تھ۔ فرمان، یہِ آو واپس نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس دربارِ اقدسس اندر۔ عرض لوٚگ کرنہِ، مےٚ حض ہیوٚت یہِ کُل یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس یہِ أمِس یتیٖمس مُفتس اندر کران ہِبہٕ، یہِ چھُس بہٕ أمسٕے یتیٖمس دِوان یہِ کُل، یہِ أمِس کرُن آسہِ اتھ تہِ کرِ۔ اور مےٚ کیٛاہ چھُ ضروٗرت؟ مےٚ چھُ صرف ضروٗرت جنتس اندر امہِ بدلہٕ اکھ کُل اکھ۔ سودا کوٚر۔ فرمان، ییٚمہِ ساتہٕ أمۍ یہِ سودا کوٚر، سیوٚدُے گوٚو گرٕ اتھ باغس نِش۔ امہِ پتہٕ ٲس أمِس خاندارِنۍ اتہِ، بچہِ ٲسِس اتھ اندر۔ یِمن کوٚرُن نیٚبرٕ پٮ۪ٹھے آلو، نیٖرِو سا نٮ۪بر۔ یِم لٔگۍ عرض کرنہِ، دٔلیٖل کیٛاہ؟ فرموس، مےٚ کوٚر سودا، یہِ کُن مےٚ یہِ باغ۔ فرموس، یہِ کُنُتھ کٔمِس؟ عرض لوٚگُس کرنہِ، یہِ ہسا کُن مےٚ رب العالمینس یہِ باغ۔ اور امہِ بدلہٕ ہسا آو مےٚ جنتس اندر کُل دِنہٕ۔ خاندارِنۍ کیٛاہ؟ یہِ نہٕ کینٛہہ شکایت، ژےٚ کیٛازِ کُنُتھ کُل؟ ہے، وۄنۍ کیٛاہ کرو پانہٕ؟ وۄنۍ کوٚت گژھو؟ اسہِ کیٛاہ کوٚرُتھ ژےٚ یہِ وغٲر شکایت تہٕ گِلہٕ؟ یہِ نہٕ کینٛہہ۔ عرض لٔجِس کرنہِ، ژےٚ چھُے بہتریٖن سودا کوٚرمُت آز۔ بِلا کینٛہہ وننہٕ ورٲے ؤتھۍ امہِ پتہٕ أمۍ سٕنٛدۍ بچہِ، أمۍ سٕنٛز یہِ خاندارِنۍ، امہِ پتہٕ درٛاے امہِ منٛز نٮ۪بر۔ ییٚمہِ ساتہٕ یہِ اُحدٕ کِس میدانس اندر شہیٖد گوٚو، نبی رحمت صلی اللہ علیہ وسلمس حفاظت کران کران، بُتھِ ٲسۍ یِم دِوان پنُن پان تیٖرن۔ یہِ تہِ اوس تِمن منٛز اکھ صحابی، اور یِمو صحابیو دیُت پنُن جانِ مبارک نبی رحمت صلی اللہ علیہ وسلم۔ نبی رحمت صلی اللہ علیہ وسلم چھِ ژھانڈان لاشن اندر، شہیدن اندر، اتہِ لوٚبُکھ لاشہِ مبارک أمِس صحابی سٕنٛز۔ امہِ پتہٕ فرمووُکھ، امہِ ساتہٕ فرمووُکھ، کۭتیاہ لنجہِ چھےٚ جنتس اندر لٹکِتھ أمِس صحابی سٕنٛدِ خٲطرٕ وٕنکیٚنس۔ اور یہِ صحابی، عظیٖم صحابی اوس حضرت ابو دحداح رضی اللہ تعالیٰ عنہ۔ یِمن ہُنٛد تذکر چھُ آمُت اکھ مسند احمدس اندر تہِ، صحیح حدیث، اور تتھ سۭتۍ سۭتۍ چھُ مستدرک حاکمس اندر تہِ، تتھ سۭتۍ سۭتۍ چھُ صحیح ابن حبانس اندر تہِ، تتھ سۭتۍ سۭتۍ چھِ علامہ البانی رحمہ اللہ انان پننِس سلسلۃ الاحادیث صحیحس اندر امہِ یِمنٕے الفاظن سۭتۍ۔ تہٕ بیٚیہِ چھُ امام ابن کثیر رحمہ اللہ انان پننِس تفسیرس اندر تہِ بدلو الفاظو سۭتۍ منٛگان۔ تتھ اندر چھُ، ییٚلہِ اللہ تعالیٰ ہن آیت کٔر نٲزِل، کُس ہسا دی رب العالمینس قرضِ حسنہ؟ تتھ آیتہِ کِس تشریحس اندر چھِ انان پتہٕ امام ابن کثیر رحمہ اللہ پننِس تفسیرس اندر یہِ طویل واقعہ، تہٕ مگر تتھ اندر چھِ الفاظ تھوڑا بدل۔ تہٕ لہذا انسانس پزِ ہیٚچھُن امہِ واقعہ تل کہِ یہِ عظیٖم صحابی، یِمو پنٕنۍ سٲرٕے پراپرٹی، پنُن سورُے مال و اہل و عیال سٕنٛدِ خٲطرٕ، یُس یِمن سورُے ذٔریعہٕ اوس امہِ ساتہٕ، یہِ بوٚڑ باغ، یِمو ژھُن یہِ سورُے اللہ تعالیٰ سٕنٛدِ وتہِ اندر صدقہٕ کٔرِتھ۔ اللہ تعالیٰ ہس دیُتُکھ قرض یہِ، اور امہِ بدلہٕ ہیوٚتُکھ جنتس اندر کُل۔ تُہۍ وٕچھِو پانے کہِ جذبہٕ کیٛاہ اوس یِمن اندر آسان صدقہٕ خیرات کرنُک۔ اور امہِ پتہٕ اوس نہٕ یِمن رب العالمین زٕہٕنۍ تہِ پرٕ پاوان۔ یِہنٛدِ خٲطرٕ اوس رب العالمینن آسان امہِ کھۄتہٕ بہتر، امہِ برونٛٹھٕے اوسمُت تھوٚومُت رب العالمینن۔ یِمن اوس نہٕ صدقہٕ دِنہٕ سۭتۍ کٕہٕنۍ تہِ کٔمی گژھان۔ مگر سون طریٖقہٕ کیٛاہ چھُ آسان؟ یُس فرض زکوٰۃ چھےٚ، أسۍ چھِنہٕ سُہ دِنس اندر چھِ أسۍ کاہلی کران، سُستی کران۔ پتہٕ چھنہٕ کتھٕے ییٚمہِ ساتہٕ وۄنۍ عام صدقات تہٕ خیرات آسان، یتھ متعلق نبی رحمت صلی اللہ علیہ وسلمو فرمو کہِ یُس انسان مسجد شریفس خٲطرٕ پونٛسہٕ دی، فرمووُکھ أمِس انسانس خٲطرٕ چھُ رب العالمین جنتس اندر گرٕ بناوان۔ لہذا أکِس انسانس پزِ سونٛچُن کہِ اگر مےٚ کُنہِ ساتہٕ موقعہٕ مِلیو کہِ بہٕ ہسا ہٮ۪کہٕ ہا صدقہٕ خٲرات کٔرِتھ، مسجد شریفس خٲطرٕ ہٮ۪کہٕ ہا بہٕ پونٛسہٕ دِتھ، کٲنٛسہِ غریٖبس یتیٖمس ہٮ۪کہٕ ہا پونٛسہٕ دِتھ، تمہِ ساتہٕ گژھِ نہٕ انسان زٕہٕنۍ تہِ پتھ روزُن۔ تِکیازِ آیت چھِ قرآنٕچ، تتھ اندر چھُ آمُت وننہٕ کہِ ییٚمہِ ساتہٕ اکھ انسان قبرِ منٛز چھُ آسان یا قیامتس اندر ییٚلہِ انسان آسہِ، پتہٕ کرِ سُہ تمنا، بہٕ گژھٕ ہا واپس دُنیاہس اندر۔ کیازِ؟ تاکہِ بہٕ کرٕ ہا صدقہٕ خیرات اتھ دُنیاہس اندر واپس۔ مگر سُہ آسہِ وقت مۄکلیومُت، أمۍ سٕنٛز سٲرٕے پراپرٹی آسہِ ڈسٹربیوٗٹ گٔمٕژ أمۍ سٕنٛدٮ۪ن وٲرثن اندر، أمِس روٗد نہٕ پانس کِہیٖنۍ۔ یِمو مال و دولتو أنٛدرٕ یا یِمو چیٖزو أنٛدرٕ روٗد نہٕ پانس نِش کِہیٖنۍ، یہِ ہٮ۪تھ یہِ تور گژھِ ہا۔ اعمال چھِ خٲلی، صدقہٕ خیراتُک اجر چھُ خٲلی أمِس روزان، یِہِنٛدۍ دُعا یِم چھِ روزان۔ تہٕ بہرحال بہٕ اوسُس امہِ پتہٕ عرض کران کہِ یُس زن أسۍ سورۃ القریش یُس زن چھُ، اتھ اندر کوٚر مےٚ تۄہہِ پٔتمہِ لٹہِ تہِ بیان، کینٛہہ چیٖز کٔرۍ مےٚ عرض کہِ ییٚمہِ ساتن حُکم آو ابراہیم علیہ السلامن کہِ تُہۍ کٔرِو سا ذبح پنُن یہِ ٹوٹھ نیٚچُو حضرت اسماعیل علیہ السلام، امہِ پتن کوٚرُکھ یہِ فریضہٕ، دِتُکھ انجام، اتھ اندر گٔے کامیاب۔ امہِ بدلہٕ کوٚرُکھ اللہ تعالیٰ ہن اکھ کٹھ عطا اور امہِ پتن آو سُے ذبح کرنہٕ۔ تہٕ بہرحال تٔمۍ سٕنٛدۍ تِم ہینٛگ وغٲرٕ یِم زن ٲسۍ، تِم ٲسۍ یِوان وننہٕ، یِم ٲسۍ کعبہ شریفس یِمو تھٲمٕتۍ لٲگِتھ، یُس پتہٕ تمہِ نارٕ سۭتۍ تِم دٔدۍ تہِ پتہٕ۔ تہٕ بہرحال پتہٕ یِمے ٲسۍ یا نہ ٲسۍ یا، البتہ تاریخ چھِ لیکھان کہِ یِم ہسا ٲسۍ تِمے ہینٛگ امہِ ساتہٕ۔ امہِ پتہٕ چھُ یِوان وننہٕ کہِ وۄنۍ ہسا ٲسۍ اسماعیل علیہ السلام سُنٛد یُس زن تذکر چھُ، ابراہیم علیہ السلام ٲسۍ 200 وٕہٕرۍ ییٚمہِ ساتن ییٚمہِ دُنیا منٛز تِم درٛاے۔ اور امہِ پتن چھُ یِوان اسماعیل علیہ السلام سُنٛد تذکر۔ تِہُنٛد تذکر چھُ مےٚ أتھۍ واقعہ سۭتی کوٚرمُت سۭتۍ سۭتی۔ ییٚمہِ ساتن تِم تولُد سپدے، آے مکہ شریفس اندر ترٛاونہٕ، بیٚیہِ آب و گیاہ وادی منٛز۔ یِہنٛدِ وجہ سۭتۍ آو اتہِ آبِ زمزم تہِ عطا کرنہٕ یِمن۔ اور آبِ زمزم ییٚمہِ ساتہٕ عطا آو کرنہٕ، امہِ پتن آو خانہ کعبہ تہِ، یِمو پننیو دستِ مبارکو سۭتۍ کوٚر یہِ تعمیٖر۔ ابراہیم علیہ السلام اور اسماعیل علیہ السلام، یِم ٲسۍ دۄنوَے شریٖک اتھ۔ امہِ پتن آو حجُک حُکم تہِ کرنہٕ۔ امہِ پتن چھِ یِمن زٕ نکاح یِوان کرنہٕ، یتھ کُن مےٚ آلریڈی تذکر چھُ کوٚرمُت۔ اکھ اوس یِمن عمارہ سۭتۍ آمُت نکاح کرنہٕ، یِمن متعلق پتہٕ یِمو طلاق دیُت، اور امہِ پتہٕ آو سیدہ سۭتۍ نکاح کرنہٕ، یِم یِہنٛدِس نکاحس اندر کنٹینیو روٗدۍ۔ اور 136 وٕہٕرۍ ٲسۍ ییٚمہِ ساتن ییٚمہِ دُنیا منٛز یِمو تشریف نیوٗ۔ اور تتھ سۭتۍ سۭتۍ چھُ یہِ تہِ کہِ امہِ پتن آو یِمن سۭتۍ اکھ اہم واقعہ یہِ تہِ جُڑِتھ کہِ یِمن سۭتۍ اوس بنو جرہم، یُس زن اکھ قوم آو اورے شام پٮ۪ٹھ، اور تِمو تہِ کوٚر اتہِ سکوٗنت اختیار، تِمن سۭتۍ کوٚر یِمو نکاح، تِہنٛدِس یِمن، یِم بنے یِمن سوٚنۍ بنے یِم۔ اور امہِ پتن چھُ یہِ سلسلہٕ پکان کنٹینیو۔ یِہنٛدٮ۪ن اولادن اندر چھِ بنان امہِ پتن اکھ چھِ مشہوٗر گژھان قیدار اور بیٚیہِ چھِ گژھان نابت۔ یِم چھِ یِمن ہٕنٛدۍ شُرۍ یِم زن ٲسۍ، یِمن ٲسۍ مختلف اولاد، مگر یِم زٕ گٔے زیادٕ مشہوٗر۔ یِموٕے منٛز درٛاے بنو عدنان۔ بنو عدنان، یِمن اوس اکھ جد اکھ نبی رحمت صلی اللہ علیہ وسلم، سُہ اوس عدنان۔ تِم ییٚمہِ ساتہٕ پنُن نسب ٲسۍ بیان کران، تِم ٲسۍ برابر کران بیان عدنانس تام۔ کینٛہن رِوایتن اندر چھُ یہِ تہِ مِلان کہِ برابر آدم علیہ السلامس تامتھ تِہُنٛد نسب، مگر یہِ چھِ ضعیف رِوایت، اتھ اندر چھُنہٕ زیادٕ قوی چھُنہٕ یہِ کینٛہہ۔ لہذا یُس صحیح زیادٕ چھُ، اگر أسۍ طبقات ابن سعد چھِ وٕچھان، تتھ سۭتۍ سۭتۍ اگر أسۍ تاریخ ابن خلدون چھِ وٕچھان یا تاریخ طبری چھِ وٕچھان، تاریخ ابن کثیر چھِ وٕچھان، یِمن سارنٕے ہٕنٛدۍ حوالہٕ اگر تُہۍ وٕچھِو، پتہٕ کٔرِو تُہۍ چیک، تمہِ پتہٕ ننہِ تۄہہِ کہِ یُس زن عدنانس تامتھ اوس نبی رحمت صلی اللہ علیہ وسلم سُنٛد نسب برابر صحیح۔ امہِ پتہٕ عدنان سٕنٛدِ پتہٕ آدم علیہ السلامس تام، تتھ اندر چھِ اختلاف، یِم ٲسۍ سا کِنہٕ نہ۔ بہرحال، عدنانس تامتھ چھُ صحیح۔ اتھ اندر چھِ کینٛہہ تِم اشخاص گُزریمٕتۍ یِم زن واریاہ مشہوٗر گٔے۔ عدنان سٕنٛدِ پٮ۪ٹھ برابر نبی رحمت صلی اللہ علیہ وسلم تام۔ اتھ اندر چھِ مثلاً تُہۍ وٕچھِو، اتھ اندر چھِ گٔمٕتۍ مشہوٗر ساروی کھۄتہٕ زیادٕ بنو کنانہ، یِم زن بنے پتہٕ، تِہُنٛد یُس زن تذکر چھُ یِوان، تِم بنے ساروی کھۄتہٕ مشہوٗر اتھ اندر۔ قصے، تِہُنٛد تذکر یی، واریاہ مشہوٗر گٔے تِم اتھ اندر۔ یِتھے کٔنٮ۪تھ تتھ اندر چھِ تِمن ہٕنٛدۍ ذُریاتن اندر ییٚمہِ ساتہٕ أسۍ نظر چھِ تراوان، یِمن منٛز چھُ عبدالمناف، تِمن اندر ترٲیِو تُہۍ نظر، تِمن منٛز چھُ ہاشم، تِمن اندر ترٲیِو تُہۍ نظر، تِمن منٛز چھُ عبدالمطلب۔ لہذا یِم چھِ کینٛہہ مشہوٗر شخصیات یِم اتھ اندر أسۍ تذکر کرو انشاءاللہ یِنہٕ وٲلِس کینٛہہ وقتس اندر۔ اور تمہِ پتہٕ واتو أسۍ برابر ییٚمہِ ساتہٕ أسۍ سورۃ قریشُک تذکر کرو، تمہِ ساتہٕ آسہِ تۄہہِ یُس سٲرٕے تاریٖخ پتہ کہِ امِکۍ یِم زن شعائر چھِ یِم کپٲرۍ آے۔ مثلاً کُنہِ ساتہٕ یی تتہِ زمزمُک تذکر، تۄہہِ آسہِ پتہ کہِ زمزم کپٲرۍ آو بناونہٕ، امِچ ہسٹری کیٛاہ چھِ۔ حجر اسودُک ذکر یی کُنہِ ساتہٕ، امِچ تاریٖخ آسہِ تۄہہِ پتہ۔ تمہِ پتہٕ یی خانہ کعبُک تذکر، امِچ تاریٖخ آسہِ تۄہہِ پتہ۔ لہذا کُنہِ سوٗرس منٛز گژھنہٕ برونٛٹھ چھُ ضروٗری آسان تمیُک پوٗرٕ بیک گراوُنٛڈ بیان کرُن، تاکہِ کتھ یی اصل پٲٹھۍ سمجھ، تاکہِ اتھ اندر یِم آیات چھِ، ییٚمہِ ساتہٕ یِمن أسۍ مطالعہ کرو، پتہٕ یُس تہِ یِمن منٛز کانٛہہ تہِ تذکرٕ کُنہِ چیٖزُک یی، سُہ گژھِ آسُن آلریڈی تۄہہِ پتہ۔ تہٕ یِمن ہُنٛد تذکر کرو أسۍ کینٛہن یِنہٕ وٲلِس وقتس اندر۔ تہٕ بہرحال، مےٚ چھُ أزکِس خطبس اندر یا کینٛہن چیٖزن منٛز ہُنٛد تذکر کرُن، تاکہِ یہِ گژھِ اَسہِ گۄڈٕ کلیئر گژھُن، یُس اَسہِ یہِ جمعہُک معاملہٕ چھُ، یہِ گژھِ اَسہِ تھوڑا درست گژھُن۔ واریاہ چھِ وٕنہِ تہِ یِم زن کھوژان چھِ برٛونٛہمٮ۪ن صفن منٛز بیٚہنس۔ پٔتمہِ لٹہِ تہِ اوسُس بہٕ عرض کران کہِ ییٚمہِ ساتہٕ تہِ انسان یِوان آسہِ، گۄڈٕ گژھِ سُہ ژھانٛڈُن برٛونٛہمِس صفس منٛز جاے۔ واریاہن یِوان وننہٕ، "تُہۍ کیازِ نہٕ بیٚہوان برٛونٛہمِس صفس؟" دپان ہے، "أسۍ چھِنہٕ لایقٕے وٕنہِ برٛونٛہمِس صفس بیٚہنٕکۍ۔" مےٚ چھُنہٕ یہِ سمجھی یِوان، لایقٕے مطلب کیٛاہ گوٚو؟ یُس تہِ کانٛہہ یی، سُہ بیٚہہِ گۄڈٕنِکِس صفس منٛز، تٔمِس چھُ سُے اجر یُس أکِس نیک شخصس چھُ۔ پتہٕ زن انسان گۄناہ گارٕے تہِ آسہِ بیٛاکھ، پتہٕ بیٚہہِ برٛونٛہمِس صفس منٛز۔ امہِ سۭتۍ ونوٕ کہِ گۄناہ گار تُلون تھوٚد، دپوس، "نہ، ژٕ بیٚہہ پٔتمِس صفس منٛز۔" بلکہِ آسہِ أمِس رب العالمینس، اللہ تعالیٰ ہس یی یِہے أمۍ سٕنٛز عمل پسند اور امی بدلہٕ دِیس رب العالمین جنت۔ کیازِ کہِ یہِ چھُ پسندیدہ عمل۔ صحابہ کرام ٲسۍ نہٕ زٕہٕنۍ تہِ یہِ پسند کران کہِ تِم تراون گۄڈٕنیُک صف، امہِ پتہٕ بیٚہن پٔتمِس صفس۔ گۄڈٕنِکۍ صف منٛز نیرن، امہِ پتہٕ بیٚہن دوٚیمِس صفس منٛز۔ پتہٕ چھنہٕ کتھٕے، ترٛیٚیِم، ژوٗرِم، پٲنٛژِم، لاسٹ صفہٕ چھنہٕ کتھٕے پتہٕ۔ لہذا یہِ چھِ تۄہہِ بیٚیہِ ادبن گُزٲرِش، ییٚمہِ ساتہٕ تہِ یِوان ٲسِو، پتہٕ کنہِ گژھِ نہٕ کٕہٕنۍ بِہُن۔ دوٚیمِس، ترٛیٚیمِس صفس منٛز گژھِ نہٕ توٚتام کٕہٕنۍ بِہُن، یوٚتام نہٕ گۄڈٕنیُک صف مُکمل آسہِ گژھان۔ تِکیازِ أتھۍ اندر چھُ خٲر تہِ انشاءاللہ۔ اور نبی رحمت صلی اللہ علیہ وسلمو کٔر ہر کانٛہہ کتھ یۄس زن تِمو فرمٲومٕژ چھےٚ، سۄ چھِ آسان حکمتس پٮ۪ٹھ مبنی۔ تتھ منٛز چھِ کینٛہہ نتہٕ کینٛہہ حکمت آسان۔ یہِ چھُنہٕ یِتھے کٔنۍ ہنٛگہٕ تہٕ منٛگے آسان کینٛہہ۔ لہذا کوٗشش گژھِ کرٕنۍ، کوٗشش کیٛاہ، عزم گژھِ کرُن۔ انسان گژھِ ارادٕ پۄختہٕ کرُن، نہ، مےٚ چھُ بِہُن برٛونٛہمِس صفس منٛز۔ اگر نہٕ گۄڈٕنیُک صف مِلیو، دوٚیمِس منٛز، ترٛیٚیمِس منٛز۔ اجر چھُ تیوٗتاہ زیادٕ، گۄڈٕنِکٮ۪ن صفن منٛز چھُ اجر زیادٕ پٔتمیو صفو کھۄتہٕ۔ اس لیے گژھِ انسان کوٗشش کرُن گۄڈٕنِکسٕے صفس منٛز بِہنٕچ۔ دوٚیِم چیٖز ووٚن مےٚ تَمہِ ساتہٕ تۄہہِ کہِ یُس شرط، یِم چھِ شروٗط تِم، یِمو سۭتۍ أکِس انسانس جمعہُک اجر گژھِ عطا۔ اور اجر ووٚن مےٚ پٔتمہِ لٹہِ، اکھ کرٮ۪س رب العالمین امہِ جمعہ پٮ۪ٹھٕ نٔیِس جمعہس تام بیٚیہِ 3 دۄہ ایکسٹرا، 10 دۄہن ہٕنٛدۍ لۄکٕٹۍ سٲری صغیرہ گۄناہ معاف۔ بیٚیہِ بنٮ۪س لۄکٹٮ۪ن گۄناہن ہُنٛد کفارٕ تہِ نٔیِس جمعہس تام۔ بیٚیہِ کرٮ۪س رب العالمین أکِس أکِس قدمس اکہِ ؤریِچ صیام تہٕ اکہِ ؤریُک قیام، امیُک اجر عطا۔ لہذا أکِس انسانس اگر یوٗتاہ اجر ضرورت چھُ، تیٚلہِ چھِ یِم سٲری شروٗط انسانس اختیار کرٕنۍ، یِم چھِ مانٕنۍ، یِم چھِنہٕ ہنٛگہٕ تہٕ منٛگے آسان کینٛہہ۔ توے چھِ مےٚ پٔتمہِ لٹہِ تہِ کوٚر مےٚ عرض، توے چھِ ابن حجر رحمہ اللہ یِمن تشریح کران، پتہٕ فرماوان، شرط چھِ یِم چیٖز، اگر نہٕ یِم چیٖز پوٗرٕ کٔرِو، اجر مِلیو نہٕ کینٛہہ جمعہُک۔ تِمن شرطن اندر کٔرۍ مےٚ کینٛہہ پٔتمہِ لٹہِ بیان، صرف کرٕ بہٕ یاد دہٲنی۔ گرس اندر غسل کرُن جمعہ دۄہن، اگرچہ یہِ سُنتن اندر یِوان چھُ، مگر اہتمام گژھِ کرُن۔ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ کنٹینیوسلی کران جمعہ خٲطرٕ غسل۔ لہذا صحابہ کرامن ہُنٛد طریٖقہ کار تہِ اوس یِہوے آسان۔ الا اگر کانٛہہ مجبوٗری آسہِ ہا کُنہِ ساتہٕ، تَمہِ ساتہٕ ٲسۍ نہٕ کران۔ گوٚو گۄڈٕنیُک چیٖز۔ دوٚیِم، عطر لگاوٕنۍ، خوٗبصوٗرت لباس لگاوُن، تَتھ سۭتۍ سۭتۍ کنگو کرُن، تَتھ سۭتۍ سۭتۍ پنُن پان سجاوُن، شیرُن، اَمہِ پتہٕ نیرُن مسجد شریفس کُن، اور وتہِ وتہِ نہٕ کُنہِ قٕسمُک لغو، کُنہِ قٕسمُک نہٕ بحث کرُن، کُنہِ قٕسمٕچ اورٕ یورٕ کتھٕ نہٕ کرنہِ، دُنیٲوی کتھٕ نہٕ کرنہِ، ذِکر و اذکارس اندر یُن، واتُن مسجد شریفس اندر۔ تمہِ پتہٕ مسجد منٛز أژِتھ کٔر مےٚ تمہِ ساتہٕ تہِ بیان کہِ قطعاً نہٕ کانٛہہ ڈسٹرب کرُن، کٲنٛسہِ نہٕ اورٕ یورٕ ڈالُن، پتہٕ پانے منٛزس جایہِ کڑنہِ، یا کٲنٛسہِ پیٚٹھۍ پیٚٹھۍ نہٕ نیرُن، پتہٕ واتُن گۄڈٕنِکِس صفس منٛز۔ یہِ چھُنہٕ صحیح کینٛہہ۔ امِچ پتہٕ ییٚمہِ ساتہٕ یہِ پٔتمِس صفس منٛز بیٚہہِ، امیُک وبال، امیُک گۄناہ تہِ آسہِ تِمنٕے لوٗکن یِمو گۄڈٕنیُک صف مکمل آسہِ نہٕ کوٚرمُت۔ أمِس انسانس چھُنہٕ امیُک وبال وۄنۍ کینٛہہ، کیازِ کہِ أمۍ انسانن کرے کوٗشش، أمِس اوس دِلس منٛز یہِ ارادٕ کہِ بہٕ ہسا بیٚہمہٕ ہا گۄڈٕنِکِس صفس، مگر ییٚمہِ ساتہٕ أمِس برونٛہہ کنہِ ٲسۍ گۄڈے صف تھٲومٕتۍ پتہٕ پٔتِمٕے مکمل کٔرِتھ، یہِ ہیٚکہِ نہٕ وٲتتھٕے گۄڈٕنِکِس صفس منٛز، کیازِ ڈسٹرب تہِ ما کرِ، یہِ ما کرِ اورٕ یورٕ یِمن خلل۔ یہِ چھُ منع آمُت کرنہٕ۔ لہذا یِمن ہُنٛد وبال تہِ یی یِمنٕے شخصن یِمو یہِ صفہٕ نِش، گۄڈٕنِکِس صفس نِش واتنہٕ نِش رُکو۔ اکھ گوٚو پنُن گۄڈٕنیتھٕے گۄناہ أتھۍ تہِ یِمن، یِمو کیازِ کوٚر نہٕ گۄڈٕنیتھ پنُن صف مکمل گۄڈٕ۔ یُس وۄنۍ خلل اتہِ پٲدٕ گژھِ، تمیُک ذمہٕ دار تہِ آسن یِمے۔ لہذا یہِ چھُ واریاہ اکھ اہم معاملہٕ۔ أسۍ چھِ یہِ لایٹلی نِوان، أسۍ چھِ یہِ سرسری نِوان، ہے، امہِ سۭتۍ کیٛاہ گژھِ؟ مگر تُہۍ وٕچھِو پانے کہِ یہِ بنہِ گۄنہُک بٲعث تۄہہِ خٲطرٕ۔ اس لیے امہِ پتہٕ گژھِ کوٗشش کرٕنۍ کہِ باقین تہِ دیُن موقعہٕ برونٛٹھ پکنُک اور پانہٕ گژھِ گۄڈے کرٕنۍ کوٗشش برونٛہہ پکنٕچ۔ فرمووُکھ حدیث مبارکس اندر، صحیح بخاریُک حدیث مبارک چھُ، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت کران، فرمان، یُس گۄڈے یی مسجد شریفس اندر، گۄڈے مطلب گوٚو اذانہِ برونٛٹھ، امہِ پتہٕ واتہِ مسجد شریفس اندر، ییٖژاہ اللہ تعالیٰ ہن استطاعت آسنس تھٲومٕژ، تیٖژاہ نماز پرِ زٕ زٕ کٔرِتھ، زٕ رکعت، زٕ رکعت، زٕ رکعت، زٕ رکعت، یوٚتامتھ کہِ امام خطبہٕ ہیرِ پٮ۪ٹھ کھژِ، تور تام روزِ یہِ نماز پران۔ اگر وۄنۍ یہِ امے ساتہٕ آو، ییٚمہِ ساتہٕ خطبہٕ چھُ سٹارٹ گوٚمُت، تیٚلہِ ووٚن مےٚ پٔتمہِ لٹہِ تہِ، تیٚلہِ پرِ یہِ خٲلی زٕ رکعت نماز، تِمن ونو أسۍ تحیت المسجد۔ اور تحیت المسجد چھِ کُنہِ تہِ ساتہٕ پرٕنۍ، اگر زوال وقت تہِ آسہِ، تحیت المسجد چھِ تمہِ ساتہٕ تہِ پرٕنۍ۔ یعنی اگرے یہِ مغربس ژاو مثلاً، وُنہِ چھِ مغربس 10 منٹ، یہِ ژاو مسجد منٛز، وۄنۍ چھُ یہِ مغرب نمازِ پیارنہٕ خٲطرٕ آمُت، امہِ برونٛٹھ پرِ یہِ گۄڈٕنیتھٕے، زوال وقت چھُ، مگر امہِ ساتن تہِ پرِ یہِ برابر یِم تحیت المسجد چہِ زٕ رکعت۔ اتھ چھُنہٕ کٕہٕنۍ تہِ روک تھام، کُنہِ قٕسمٕچ رُکاوٹ، کیازِ کہِ یہِ چھِ سببی نماز۔ سبب چھُ اتھ مسجد منٛز اژُن۔ ییٚمہِ ساتہٕ تہِ مسجد منٛز اژِ، تمہِ ساتہٕ چھِ أمِس نمازِ زٕ رکعت ضروٗری لٲزم پرٕنۍ۔ یِمن چھِ ونان تحیت المسجد۔ اور اگرے کانٛہہ تحیت الوضو تہِ پرِ، یہِ گوٚو نور الانام، بہتریٖن عمل۔ وضو کرِ، امہِ پتہٕ اژِ مسجد شریفس اندر، گۄڈٕ پرِ تحیت المسجد تہِ، امہِ پتہٕ پرٮ۪س تحیت الوضو تہِ۔ اگر وۄنۍ گرس اندر کانٛہہ وضو کرِ، تیٚلہِ پرِ تٔتی تحیت الوضو، مسجد منٛز اژنہٕ وِزِ پرِ تحیت المسجد۔ لہذا انسانس پزن یِم چیٖز عملہٕ کرنہِ، کیازِ یِم لۄکچہِ لۄکچہِ عملہٕ چھِ انسانس پتہٕ قیامتٕکہِ دۄہن واریاہ أمیٖر بناوان۔ أمۍ سٕنٛدِس نامۂ اعمالس منٛز آسن بے شمار اعمال، تمہِ ساتہٕ وزن دار آسہِ أمِس نامۂ اعمال۔ وۄنۍ ییٚمہِ ساتہٕ اژِ، یہِ پرِ زٕ زٕ رکعت کٔرِتھ واریاہ نماز، ییٖژاہ أمِس اللہ تعالیٰ ہن توفیق آسہِ دیُتمُت، اتھ چھنہٕ کٕہٕنۍ رُکاوٹ، یِم نفل۔ گوٚو جمعہ برونٛٹھ یۄس تہِ تُہۍ نماز پٔرِو، سۄ چھِ نفل۔ سُنت نماز چھنہٕ امہِ برونٛٹھ کٕہٕنۍ تہِ ثٲبت۔ یعنی کانٛہہ لاگہِ وۄنۍ ژور رکعت اِکوٹے پرنہِ، یا خطبس اندر یی، خطبس دوران یی، پتہٕ لاگہِ ژور رکعت نماز پرنہِ، یہِ عمل چھنہٕ ثٲبت نبی رحمت صلی اللہ علیہ وسلم، نہ چھِ صحابہ کرامن نِش ثٲبت۔ صحابہ کرام ٲسۍ پران نماز، مگر تِم ٲسۍ پران تحیت المسجد، بیٚیہِ ٲسۍ تتھ سۭتۍ سۭتۍ نوافل پران زٕ زٕ رکعت کٔرِتھ۔ تِمن آسہِ أمِس نیت پننہِ جایہِ، مےٚ چھِ یِم نفل نماز پرنہِ، مگر زٕ زٕ کٔرِتھ، ژور ژور نہٕ۔ تمہِ پتہٕ اگر وۄنۍ خطبس دوران آو، تیٚلہِ گٔے زٕے رکعت، تیٚلہِ نہٕ امہِ پتہٕ نفل وفل پرنہِ کینٛہہ، تیٚلہِ گٔے زٕ رکعت خٲلی تحیت المسجد۔ تتھ دیُت مےٚ پٔتمہِ لٹہِ حدیث مبارک۔ بیٛاکھ اکھ اہم مسلہٕ فرمووُکھ، یُس انسان مسجد شریفس اندر آو، امہِ پتن بیوٗٹھ خطبہٕ ہیرِ نِش یا گۄڈٕنِکِس صفس اندر، پتہٕ اگر نَے ٲس جاے، دوٚیمِس منٛز، ترٛیٚیمِس منٛز، ژوٗرمِس منٛز، بیوٗٹھ کُنہِ جایہِ، ییٚتنس أمِس گۄڈٕنیتھ جاے مِلے، مگر آو اذانہِ برونٛٹھ، اذان برونٛٹھ برونٛٹھ آو، اور امہِ پتن کوٚرُن نہٕ خلل کٲنٛسہِ کینٛہہ، ڈسٹرب کوٚرُن نہٕ کینٛہہ، اور خطبس دوران کٔرٕن نہٕ کُنہِ قٕسمٕچ کتھ باتھ کینٛہہ۔ حتیٰ کہِ حدیث مبارکس اندر چھُ آمُت، بیٚکِس انسانس گژھِ نہٕ یہِ ونُن یہِ تہِ کینٛہہ کہِ ژٕ کیازِ چھُکھ کتھ کران۔ کٲنٛسہِ انسانس گژھِ نہٕ یہِ تہِ ونُن کینٛہہ کہِ اُکنُے پہمتھ پکھ۔ کٲنٛسہِ انسانس سۭتۍ گژھِ نہٕ کُنہِ قٕسمٕچ کتھ کرٕنۍ، سۄ اسلٲمی کتھ ٲسِن، سۄ سلام ٲسِن، سُہ کلام ٲسِن دُنیٲوی، کُنہِ تہِ قٕسمٕچ گُنجٲیش چھنہٕ خطبس اندر کتھ کرٕنۍ۔ لہذا یہِ گژھِ انسان ذہنس اندر تھاوُن کہِ کوٗتاہ اہم چھُ خطبہٕ۔ أسۍ کیٛاہ چھِ آسان کران؟ أسۍ چھِ آسان ہُمِس تہِ زیٖر دِوان، ییٚمِس تہِ زیٖر دِوان، ہُمِس تہِ کتھ، ییٚمِس سۭتۍ تہِ کتھ، ہُمِس سۭتۍ تہِ غیر ضروٗری کتھٕ، ییٚمِس سۭتۍ تہِ غیر ضروٗری کتھٕ۔ لہذا یہِ چھُنہٕ قطعاً تہِ جٲیز۔ اتھ نِش گژھِ ٹوٹل پرہیز کرُن۔ یہِ گژھِ امہِ اجرٕ نِش محروٗم یُس جمعہس اندر بیان آو کرنہٕ۔ اس لیے پننہِ لۄکچہِ غلطی سۭتۍ گژھِ یہِ بڑِ اجرٕ نِش محروٗم۔ یہِ گژھِ نہٕ انسانس برداشت گژھُن۔ فرمان، یہِ گژھِ نہٕ ڈسٹرب کرُن کٲنٛسہِ اورٕ یورٕ ڈالنہٕ سۭتۍ، بکواس کرنہٕ سۭتۍ، کتھٕ کرنہٕ سۭتۍ، بلکہِ ییٚتہِ نسن جاے مِلٮ۪س خاموشی سان بِہِتھ اور امہِ پتن بوٗزُن خطبہٕ۔ امہِ پتہٕ فرمووُکھ حدیث مبارک یِہوٚے کہِ أمِس انسانس کرِ جمعہُک اجر عطا رب العالمین۔ یعنی یہِ چھُ امام ابن حجر رحمہ اللہ فرماوان، أمِس انسانس چھِ، اسہِ چھِ توقع أمِس کرِ اللہ تعالیٰ اجر عطا جمعہُک۔ اگرے وۄنۍ یِمو منٛز کانٛہہ غلطی کٔر، تیٚلہِ کرٮ۪س نہٕ اجر عطا۔ لہذا کوٗتاہ ضروٗری چھُ خطبس اندر خاموشی سان بوزُن۔ أڑۍ چھِ آسان خطبس اندر تلاوت کران، قرآن کھُلاوان، پتہٕ آسان تلاوت کران، دپان، یہِ چھُ شاید زیادٕ اصل عمل۔ أمِس پزِ یاد تھاوُن کہِ یہِ عمل بنایہِ أمِس خٲطرٕ جمعُک عذاب، یُس زن یہِ ثواب چھُ، یہِ چھینہِ أمِس نِش امہِ جمعُک اجر۔ نتہٕ چھُ قرآن پران، کۭژاہ اصل عمل چھُ، مگر اتھ موقعس پٮ۪ٹھ چھُنہٕ قرآن ٹوٹل پرُن جٲیز۔ اتھ موقعس پٮ۪ٹھ چھُ صرف خطبہٕ بوزُن۔ کینٛہہ چھُ آسان اتھ اندر دعا کران خطبس دوران، پانسٕے سۭتۍ آسان منگان، دعا آسان کران، باقٕے چیٖز آسان، ہُپٲرۍ آسان خطبہٕ چلان، یپٲرۍ آسان یِم دعا منگان، باقٕے چیٖز کران، مناجات رۄبس آسان منگان۔ لہذا اگر أمۍ یہِ تہِ کٔر، یہِ عمل تہِ، یہِ تہِ کرِ أمۍ سٕنٛدِ خٲطرٕ یہِ جمعُک اجر یُس زن چھُ، یہِ کرِ أمِس خٲطرٕ یہِ سہل۔ أمِس مِلہِ نہٕ جمعُک اجر تہِ۔ خطبہٕ بوزُن خاموشی سان، کُنہِ قٕسمٕچ نہٕ کانٛہہ ڈسٹربنس، نہ قرآن پرُن، نہ ذکر، نہ کانٛہہ دعا، کٕہٕنۍ چیٖز نہٕ۔ خطبہٕ وِزِ خطبہٕ بوزُن بس۔ آ، اگر کانٛہہ سوال یژھِ کرُن اتھ دوران، تتھ چھِ گُنجٲیش۔ اگر امام کٲنٛسہِ سوال کرِ اتھ دوران، تتھ چھِ گُنجٲیش۔ یا اگر امام کٲنٛسہِ سۭتۍ کتھ کرِ اتھ دوران، تتھ چھِ گُنجٲیش، اگر سۄ ضروٗری آسہِ، اہم آسہِ۔ لہذا باقٕے کُنہِ چیٖزس چھنہٕ گُنجٲیش کِہیٖنۍ۔ پٔتمہِ لٹہِ تہِ کوٚر مےٚ اتھ مُتعلق حدیث مبارک بیان۔ واضح حدیث مبارک چھِ، امہِ ورٲے چھنہٕ کٕہٕنۍ تہِ گُنجٲیش کہِ امام کرِ مقتدیس سۭتۍ کتھ، ضروٗری کتھ، اگر کانٛہہ لٲزم آسہِ۔ یِتھ کٔنۍ تٔمِس صحابیس فرموو کہِ ژےٚ پٔرتھٕ نٮ۪ماز، زٕ رکٲژ نٮ۪ماز؟ عرض کوٚرُن، نہ حض یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، تھوٚد وۄتھ، زٕ رکٲژ پر ہلکہٕ۔ ضروٗری کتھ۔ اور ییٚمہِ ساتہٕ اکھ سُہ صحابی آو، بدوی صحابی، اور امہِ پتہٕ لوٚگ عرض کرنہِ، روٗدٕے چھُنہٕ پٮ۪وان۔ تتہِ چھِ گُنجٲیش مِلان یِمن چیٖزن، باقٕے چھُنہٕ کینٛہہ۔ البتہ اگر نہٕ ضروٗری آسہِ کِہیٖنۍ، ضروٗرت آسہِ کِہیٖنۍ، تیٚلہِ چھنہٕ یِم کتھٕ تہِ کرنہِ لٲزم کینٛہہ۔ اور پٔتمہِ لٹہِ تہِ کوٚر مےٚ عرض، نہ سلام کٲنٛسہِ کرٕنۍ، نہ تٔمِس سۭتۍ کلام کرُن، کٕہٕنۍ کُنہِ قٕسمُک کانٛہہ ڈسٹربنس۔ بیٛاکھ اکھ اہم چیٖز، فرمووُکھ، یُس وۄنۍ مسجد شریفس اندر جلدی آو، أمِس خٲطرٕ چھُ زن کوٚر أمۍ اوٗنٹ قۄربان، تیوٗتاہ اجر۔ یُس وۄنۍ امہِ پتہٕ یی، أمِس خٲطرٕ فرمووُکھ، زن کٔر أمۍ گاو قۄربان۔ پتہٕ یُس امہِ پتہٕ یی، تٔمِس خٲطرٕ فرمووُکھ کٹھ۔ پتہٕ یُس امہِ پتہٕ یی، تٔمِس خٲطرٕ کۄکٕر۔ اور امہِ پتہٕ یُس امہِ پتہٕ یی، تٔمِس خٲطرٕ فرمووُکھ ٹھوٗل۔ یعنی یہِ چھُ اتنس نبی رحمت صلی اللہ علیہ وسلم درجات فرماوان۔ کوٗتاہ درجہٕ چھُ تٔمِس انسانس بُلند یُس گۄڈٕنیتھٕے مسجد شریفس اندر، ییٚمہِ ساتہٕ وۄنۍ خطبہٕ آسہِ شروع گژھنَے، انسان گژھِ آسُن ووتمُت امہِ ساتہٕ، کیازِ کہِ یہِ چھُ حُکم رب العالمین سُنٛد۔ ییٚمہِ ساتہٕ تہِ اذان ٲسِو بوزان، تمہِ ساتہٕ ٲسِو سورُے پنُن کاروبار، تجارت، پنٕنۍ معاملات، پنٕنۍ مصروفیات ترٲوِتھ مسجد شریفس کُن یِوان۔ بانگہِ برونٛٹھ پزِ انسانس ہمیشہِ کوٗشش کرٕنۍ مسجد منٛز یِنٕچ، تِکیازِ فرموو، امہِ پتہٕ اگر کانٛہہ یی، وۄنۍ خطبہٕ اوس شروع گوٚمُت، وۄنۍ چھُ کانٛہہ یِوان مسجد منٛز، فرمووُکھ، یِم امہِ ساتہٕ فرشتہٕ اجر چھِ آسان لیکھان، تِم فرشتہٕ چھِ پنٕنۍ رجسٹر بنٛد کران، امہِ پتہٕ چھِ تِم تہِ خطبہٕ بوزنس اندر مصروف گژھان۔ لہذا یُس وۄنۍ امہِ پتہٕ یی، سُہ پٔرۍتن وۄنۍ نٮ۪ماز، تٔمِس مِلہِ نٮ۪مازِ ہُنٛد اجر، البتہ جمعہُک اجر مِلٮ۪س نہٕ کینٛہہ۔ کوٗتاہ ضروٗری چھُ یہِ۔ اکھ انسان چھُ یہِ مسٲیی زانان، ہلکہٕ سمجھان، مگر کوٗشش گژھِ کرٕنۍ ہمیشہِ گۄڈٕ یِنٕچ۔ تتھ سۭتۍ سۭتۍ یہِ تہِ یاد تھاوُن کہِ جمعس اندر گژھِ ہمیشہِ انسان کوٗشش کرُن اللہ تعالیٰ سُنٛد ذکر کرنٕچ۔ دوٚیِم معاملہٕ، انسان گژھِ کوٗشش کرُن سورۃ الکہف اتھ اندر پرنٕچ صبحٲے۔ کیازِ فرموو کہِ یُس انسان سورۃ الکہفٕچ تلاوت جمعہ دۄہ کرِ، تٔمِس انسانس خٲطرٕ چھُ نٔیِس جمعہس تام اللہ تعالیٰ اکھ نوٗر پٲدٕ کران بٕتھِس۔ سُہ نوٗر کیٛاہ آسہِ، سُہ چھُ رب العالمین زانان۔ مگر نبی رحمت صلی اللہ علیہ وسلم فرموو حدیث مبارکس اندر، یِتھے کٔنۍ اتھ اندر نبی رحمت صلی اللہ علیہ وسلمن پٮ۪ٹھ درود و سلام کثرت سان سوزٕنۍ۔ تتھ سۭتۍ سۭتۍ أکِس انسانس اتھ اندر دعا زیادٕ زیادٕ منگٕنۍ، مگر خطبس دوران نہٕ کینٛہہ، امہِ ورٲے۔ کیازِ فرمووُکھ، اتھ اندر چھُ اکھ وقت، اور فرمووُکھ، سُہ وقت یُس زن چھُ، تتھ اندر یہِ تہِ اکھ بندٕ منگان چھُ رۄبس، اللہ تعالیٰ چھُ سُہ قبوٗل کران۔ یتھ أسۍ ساعة حسنة چھِ ونان، کٲشِر پٲٹھۍ ونان ساعتِ حسنہ۔ یہِ کیٛاہ چھُ آسان؟ اتھ ہووُکھ نبی رحمت صلی اللہ علیہ وسلمو اشارٕ، فرمووُکھ، یہِ چھُ قلیل وقت آسان، کمٕے وقت آسان اتھ جمعس اندر۔ تشریحن اندر آمُت کہِ فرمووُکھ، یہِ ہسا چھُ آسان عصر نمازِ پٮ۪ٹھٕ مغرب نمازِ تام۔ صحیح روایتن اندر آمُت، عصر نمازِ پٮ۪ٹھ مغرب نمازِ تام چھُ یہِ وقت آسان۔ اتھ دوران گژھِ کثرت سان ذکر و اذکار کرٕنۍ، کثرت سان دعا منگٕنۍ رب العالمینس۔ امید چھِ اللہ تعالیٰ کرِ أمۍ سٕنٛدۍ یِم دعا قبوٗل امہِ سۭتۍ، تِکیازِ یہِ چھُ، اتھ متعلق چھِ گارنٹی نبی رحمت صلی اللہ علیہ وسلم۔ بیاکھ اکھ اہم معاملہٕ اتھ اندر، فرمووُکھ، یُس انسان ترٛےٚ جمعہ عمدن قصدن ترٛاوِ، أمِس انسانس چھُ اللہ تعالیٰ دِلس پٮ۪ٹھ مۄہر کران۔ مۄہر مطلب گوٚو، نہ ہیٚکہِ أمۍ سٕنٛدِس دِلس منٛز ایمان أژِتھ، نہ ہیٚکنس گۄناہ واپس نیٖرِتھ۔ یعنی یِتھ کٔنۍ أسۍ بوتل کانٛہہ چھِ انان، پتہٕ چھِ تتھ ٹھانٛڈ کران بنٛد، وۄنۍ ہیٚکہِ نہٕ یورُک آب اتھ اندر أژِتھ، نہ ہیٚکہِ امیُک أنٛدرِم کنٹینٹ نٮ۪بر نیٖرِتھ۔ یِہوٚے گٔے سیٖل کرٕنۍ، مۄہر لگاوٕنۍ کُنہِ چیٖزس، چھِ یِہوٚے مۄہر آسان۔ بیٚکِس حدیث مبارکس اندر فرمووُکھ، تُہۍ بٔچِو، صحیح مسلمُک حدیث مبارک، فرمووُکھ، تُہۍ بٔچِو جمعہ ترک کرنہٕ نِش۔ کیازِ اگر تۄہہِ جمعہ ترک کوٚروٕ، اتھ اندر چھِنہٕ ترٛےٚ جمعہ آمٕتۍ کینٛہہ، اتھ اندر چھُ مطلق آمُت، یُس تہِ جمعہ تۄہہِ منٛز ترک کرِ، تٔمِس انسان سٕنٛدِس دِلس پٮ۪ٹھ چھُ رب العالمین مۄہر تراوان۔ اور یہِ انسان چھُ غٲفلو منٛز بنان۔ حدیث مبارکٕکۍ الفاظ چھِ، یہِ ہسا چھُ انسان بنان غٲفل۔ گوٚو، انسان گژھِ نہٕ قطعاً تہِ جمعہ ترٛاوُن عمداً قصداً۔ آ، کُنہِ ساتہٕ چھُ کانٛہہ سفرس اندر، تٔمِس خٲطرٕ چھُ معاف۔ کانٛہہ چھُ شدیٖد بٮ۪مار، یہِ ہیٚکہِ نہٕ مسجدِ منٛز وٲتِتھ، أمِس خٲطرٕ چھُ الگ مسلہٕ۔ البتہ یُس عمداً قصداً طاقت آسنہٕ باوجوٗد، استطاعت آسنہٕ باوجوٗد ترٛاوِ، أمِس انسانس چھُ رب العالمین مۄہر کران دِلس پٮ۪ٹھ، اگرچہِ سُہ اکوے جمعہ تہِ ترٛاوِ۔ لہذا انسانس پزِ کوٗشش کرٕنۍ، جمعہٕکۍ یِم زن اجر چھِ، اتھ اندر یِم زن اسہِ طریٖقہٕ چھِ، تِم پزن اپناوٕنۍ۔ لاسٹ کتھ، وۄنۍ ییٚمہِ ساتہٕ نماز پٔر جمعہٕچ، زٕ رکٲژ نماز چھِ پران، یِم زٕ رکٲژ مۄکلایہِ انسان پٔرِتھ، امہِ پتہٕ کیٛاہ کرِ؟ امہِ پتہٕ کرِ رب العالمین سُنٛد ذکر و اذکار تہِ گۄڈٕ، یُس ثٲبت چھُ نبی رحمت صلی اللہ علیہ وسلم۔ دعا تہِ منگہِ، اتھ سۭتۍ سۭتۍ انفرٲدی پانس سۭتۍ یہِ منگُن آسٮ۪س رۄبس تہِ منگہِ۔ اور امہِ پتہٕ کیٛاہ کرِ؟ امہِ پتہٕ ییٚمہِ ساتہٕ دعا وغٲرٕ مۄکلایہِ، امہِ پتہٕ تسبیحات پرِ، سبحان اللہ وغٲرٕ، یہِ تہِ اتھ اندر آمُت چھُ، سورُے مۄکلایہِ پٔرِتھ، امہِ پتہٕ چھِ أمِس سُنت پرنہِ۔ جمعہ پتہٕ چھِ سُنت ثٲبت نبی رحمت صلی اللہ علیہ وسلم۔ اگرے مسجد منٛز انسان سُنت پرِ، تیٚلہِ چھِ تٔمِس ژور رکٲژ ادا کرنہِ۔ اور تِم ژور رکٲژ چھِ اِکوٹے پرنہِ، زٕ زٕ کٔرِتھ نہٕ کینٛہہ۔ اور امہِ پتن اگر وۄنۍ اکھ انسان دپہِ، مسجد منٛز پرٕ نہٕ بہٕ کینٛہہ، بہٕ ہسا پرٕ گرِ، یہِ تہِ چھُ ثٲبت نبی رحمت صلی اللہ علیہ وسلمس نِش۔ اگرے تِم گرِ ٲسۍ پران نماز، تیٚلہِ ٲسۍ پران زٕ رکٲژ نماز، تیٚلہِ ٲسۍ نہٕ ژور پران کینٛہہ۔ لہذا اگر انسان مسجد شریفس اندر پرِ، تیٚلہِ گژھِ ژور رکٲژ پرُن اِکوٹے۔ وۄنۍ اگرے انسان دپہِ، نہ، گرے پرو، مگر گرِ گژھِ پتہٕ پرُن۔ واریاہ چھِ تِم تہِ آسان، پتہٕ چھِ تِم نیران مسجد شریف منٛز، پتہٕ چھِ تِمن مٔشتٕے گژھان نمازٕے پرٕنۍ، پتہٕ چھِنہٕ سُنتٕچ نمازٕے پران۔ یہِ چھِ مؤکدہ سُنت۔ یہِ ترٛٲو نہٕ نبی رحمت صلی اللہ علیہ وسلمو زٕہٕنۍ تہِ یہِ نماز۔ لہذا انسانس پزِ کوٗشش کرٕنۍ یہِ نماز نہ ترٛاونٕچ۔ مسجد شریفسٕے اندر اگر پاسِبل گژھِ، أتی گژھن ژور رکٲژ ادا کرٕنۍ۔ اگر نہٕ وۄنۍ پاسِبل گوٚو، أمِس باسہِ گرے پرٕ بہٕ، مگر گرِ گژھن ضروٗر پرنہِ، مگر زٕ رکٲژ نماز۔ کیازِ نبی رحمت صلی اللہ علیہ وسلم ٲس گرس اندر پران امہِ پتہٕ زٕ رکٲژ نماز جمعہ دۄہن۔ یہِ یُتُے یوت چھُ ثٲبت نبی رحمت صلی اللہ علیہ وسلم جمعہ دۄہن۔ امہِ ورٲے یہِ أسۍ باقٕے پران چھِ پتہٕ، امہِ پتہٕ چھِ أسۍ پران گۄڈٕ ژور رکٲژ، پتہٕ چھِ أسۍ پران بیٚیہِ زٕ رکٲژ کیٛاہ تھامتھ۔ بہرحال، یہِ چھُنہٕ ثٲبت نبی رحمت صلی اللہ علیہ وسلم۔ اگر ثٲبت چھُ کینٛہہ، سُہ چھُ ژور رکٲژ نماز۔ اور اگر أسۍ ثٲبت چھُ گرس اندر کینٛہہ، تیٚلہِ گٔے زٕ رکٲژ۔ ژور تہٕ پتہٕ زٕ پرنہِ بیٚیہِ، اتھ چھنہٕ کٕہٕنۍ دٔلیٖل۔ یہِ چھُنہٕ نبی رحمت صلی اللہ علیہ وسلم سٕنٛز عمل روٗزمٕژ، نہ صحابہ کرامن ہٕنٛز عمل روٗزمٕژ، بلکہِ انسانس پزِ کوٗشش کرٕنۍ، یہِ سُنت آسہِ، یہِ ہیٚچھنٲے نبی رحمت صلی اللہ علیہ وسلمو، تی پزِ کرُن۔ پنٕنۍ تگن گٔری نہٕ کرٕنۍ۔ اتہِ نس چلہِ نہٕ پنٕنۍ تگن گٔری، کیازِ یہِ چھُ اسلام، یہِ چھُ دیٖن۔ اتھ اندر چلن نہٕ پنٕنۍ کٲری گٔری کینٛہہ۔ اتھ اندر چھُ تی وٕچھُن، یہِ قرآن و سنت چھُ۔ یہِ عمل چھا روٗزمٕژ اسلافن ہٕنٛز، یہِ صحابہ کرامو امہِ پتہٕ کوٚرمُت چھُ۔ پنٕنۍ اعمال چھِنہٕ چلان، تِمن گژھِ دلیٖل آسٕنۍ۔ لہذا لاسٹس پٮ۪ٹھ کرٕ بہٕ بیٚیہِ اکہِ لٹہِ عرض کہِ اگر انسان مسجد شریفس منٛز یِوان آسہِ، زٕ رکٲژ نماز خٲلی پرنہِ، تحیت المسجد، اگر گۄڈے آو تیٚلہِ ییٖژاہ پرِ تیٖژاہ، مگر زٕ زٕ رکٲژ کٔرِتھ، اور امہِ پتہٕ گٔے نمازِ جمعہ زٕ رکٲژ تِم پرنہِ، امہِ پتہٕ نمازِ جمعہ پتہٕ کوٗشش کرٕنۍ ژور رکٲژ نماز مسجد شریفس اندر پرنہِ، اگر نہٕ تیٚلہِ زٕ رکٲژ نماز گرس اندر پرنہِ۔ لہذا یہِ اصل پٲٹھۍ تھاوُن یاد، اتھ اندر نہٕ کُنہِ قٕسمٕچ کوتٲہی کرٕنۍ کینٛہہ، کیازِ حق ییٚمہِ ساتہٕ انسانس نِش واتہِ، تمہِ پتہٕ چھِ تٔمِس خٲطرٕ عمل اتھ پٮ۪ٹھ لٲزم کرٕنۍ۔ تمہِ پتہٕ ونہِ انسان بہٕ کرٕ نہٕ وۄنۍ، سُہ چھُ أمِس انسانس پتہٕ وبال۔ لہذا أکِس انسان سٕنٛز کٲم چھِ تۄہہِ تام کتھ واتناوٕنۍ، پتہٕ عمل کرٕنۍ نہ کرٕنۍ، یہِ چھُ تۄہہِ تامتھ، اور امہِ پتہٕ تمیُک وبال تہِ چھُ نہ کرنُک تۄہے پٮ۪ٹھ۔ اللہ تعالیٰ چھُ دعا کران، رب العالمین دِیِن اَسہِ، أسۍ حق بوزان چھِ تتھ پٮ۪ٹھ عمل کرنُک توفیق، اور یِہوٚے دِیِن باقین تام واتنُک توفیق۔ وآخر دعوانا أن الحمد لله۔